یارا، ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ بیوٗٹھمُت پٮ۪ن تہٕ کاپی ہٮ۪تھ یوٚتَتھ وَتہِ پٮ۪ٹھ؟ ہتا بایا، بہٕ کرا محبتس حساب۔ حٲصلہ کیٛاہ ٲے ژےٚ اَتھ؟ بس حظ زیٖرو۔ کیٛازِ ٲے زیٖرو؟ ہتا ییٚمِس پٮ۪ٹھ بھروسہٕ کوٚر، تٔمۍ کوٚر دھوکہٕ۔ اچھا۔ حٲصلہ زیٖرو، پنُن گرٕ گوٚو، پنُن پان گوٚو، پنٕنۍ زندگی گٔے، پنٕنۍ لایف گٔے خراب۔ اچھا، اچھا۔ بس ہا بایا، کانٛہہ وتھا نہ روٗز نہٕ۔ وَد ما کینٛہہ ہو۔ کانٛہہ وتھا نہ روٗز نہٕ۔ وَد ما کینٛہہ، خۄداے کرِ چون تہِ چارٕ، سون تہِ کرِ چارٕ۔ فٲیدٕ نیرِ نہٕ تٔمِس دھوکہٕ بازس کِہیٖنۍ، ییٚمۍ ژےٚ دھوکہٕ دیُتُے۔ ژٕ چھُکھ وٕنکیٚنس سڑکہِ پٮ۪ٹھ اَتھ محبتس کران حساب۔ خۄداے کرِ سہل، تٔمِس دی بٲری تعالیٰ تَمیُک صدا پانے۔ ژٕ کر ژھۄپہٕ، ژٕ مہ ہیٚہ وَدُن۔ مےٚ چھِ وۄنۍ اَکٕے وَتھ۔ ژٕ وَن تہٕ مےٚ بیٛاکھ چیٖز، یہِ لایٹر کیٛازِ چھُے تھوٚومُت ژےٚ ییٚتہِ؟ مےٚ چھِ وۄنۍ اَکٕے وَتھ۔ کیٛاہ؟ مےٚ چھِ اَکٕے وَتھ۔ مےٚ چھِ اَکٕے۔ نہ، ہے، ژےٚ کیٛاہ؟ مےٚ چھِ اَکٕے۔ ہے، نہ، یہِ نہ چھُنہٕ آسان کَرُن۔ تیٚلہِ کیٛاہ کَرٕ؟ ہتا گژھِ دِل آسُن سمندر۔ ژےٚ کیٛاہ رووُے؟ ژےٚ چھے شرٛاکھ تھٲومٕژ نِش، ژےٚ کیٛاہ گُپن چھے مارٕنۍ؟ بہٕ کیٛاہ کَرٕ؟ اَتھ گوٚو برداشت کَرُن بس، باقٕے نہٕ کینٛہہ۔ خۄدایَس پُشراوُن۔ خۄدایَس پُشراوُن۔ یہِ کَتھ کوٚڑُتھ وَرُق؟ بہٕ حظ زالہٕ یہِ۔ یہِ کیٛاہ چھِ؟ محبتُک لین دینٕے زالہٕ۔ یہِ ما چھِ ٲسمٕژ ژےٚ لیکھِتھ اوسمُت تھوٚومُت اَتھ پٮ۪ٹھ یار میون؟ محبتُک لین دینٕے زالہٕ۔ ہے، زال سا، سوٗز سا اَتھ دفعہ کٔرِتھ۔ ہے، بسا واد ما واد۔